اہن غنیہ، نو 10 تے لَچھ بجنہِ، پتہٕ کرو گژھکھ ژٕ مارکیٹ، نو ژٕ کر انکھ پتہٕ تِم سامان وامان؟ یہِ ژۄچہِ وۄچہِ کِتھو پٲٹھۍ انکھ ژٕ پتہٕ؟ اہن، ییٚلہِ پتہٕ 4 بجن، یتھ چھُے پٮ۪ٹھٕ تاپ کرٛاے تہِ ہاو، تو تتہِ چھُے رش آسان خطرناک غنیہ۔ اگر میون مانکھ، میانہِ بیکلہِ ہٕنٛز کتھ مانکھ، اگر سُلے سُلے گژھکھ، سُلہِ سُلے یِکھ جلدی، پتہٕ گژھہو باغس پٮ۪ٹھ تہِ اصل پٲٹھۍ۔ اہن، ژےٚ چھے وُنہِ لیگ أچھنٕے منٛز، بوٗز یا، ژٕ کر چکھ وۄنۍ چایا وایا، پتہٕ ییٚلہِ ژٕ نیرکھ، اہن، تتہِ چھے تاپہٕ کرٛاے آز آسان، ژٕ چھُکھ نا وٕچھان گرم تہِ کوٗتاہ تیز یو یپٲرۍ۔ اہن، نیر گوٚو جلدی جلدی یو، یِو سُلہِ سُلے، کٲمو کٔرزِ، ژۄچہِ ہا ؤنۍزِ، ڈِجٹل ژۄچہِ ہا ؤنۍزِ، یُتھ نہٕ تِم لوکل ووکل ژۄچہِ انکھ، بیٚیہِ ؤنۍزِ غلبہٕ۔ تۄہہِ راتہِ پھُٹیے میادٕ، پھُٹیے میادٕ۔ خٲلیے چھِ آسان یِمن ژۄچن کُن کال۔ اہنہِ بہٕ تہِ ہاے اوسُس ونان بہٕ گژھٕ سُلے، تہٕ مگر وۄنۍ بجے 10، یہِ آے تتہِ اوس تاپھ ترٛٹہِ ہِنٛدۍ پٲٹھۍ۔ وۄنۍ چھُس بہٕ دپان بہٕ گژھٕ یِہوے 4-5 بجے ہیوٗ۔ تہٕ تمہِ وِزے چھُ آسان شُہُل۔ تہٕ اگرے بہٕ وٕنکٮ۪ن گوس راتہِ، تہٕ بہٕ آے یِمے تال زٲلِتھ تورٕ۔ أتھۍ چھےٚ مےٚ یہِ تال آسان تیٖژ برٛزلنٕے۔ ییٚلہِ بہٕ ٹوٗپۍ چھُس تھوٚدُے ووت تُلان، تہٕ اورے چھِ پٮ۪وان لُکن ٹکر امہِ تالہِ ہٕنٛز۔ امے اوسُس بہٕ دپان بہٕ گژھٕ شِہلِس، شِہلِس چھُ یِوان مزٕ پتہٕ، بیٚیہِ ہٮ۪کو چیٖز زٕ ژور وٕچھِتھ تتٮ۪ن۔ اہن، تیٚلہِ چھُے وٕنکٮ۪ن گژھُن یورٕ گژھُن تورٕ یُن۔ آ، بہٕ کیٛاہ کرے تیٚلہِ؟ بہٕ انے تیٚلہِ چیٖز جورا تہٕ یِمے بہٕ واپس۔ آے پتہٕ ییٚلہِ 4 بجہِ یِہوے شہجار ہیوٗ پھیرِ، پتہٕ انہٕ بہٕ اصل اصل چیٖز۔ بیٚیہِ چھِ آسان وٕنکٮ۪ن بیٖڑ، تمہِ وِزِ نہ آسہِ پتہٕ بیٖڑ ویٖڑ کِہیٖنۍ۔ تو کیٛاہ گوم، کیٛاہ گوم غنیہ؟ تو ہر وِزِ چھِ ژےٚ میٲنۍ کتھ مرژٕوانٛگن لگان، مرژٕوانٛگن چھے ژےٚ لگان میٲنۍ کتھ ہر وِزِ۔ ہتو مےٚ ونیاوُے پننہِ حسرٕ سیوٚدُے، مےٚ دوٚپُے گژھٕ سُلہِ سُلے۔ اورٕ چھُکھ لاگان بدل فلسفہٕ ونُن۔ اہن، نیر وۄنۍ چھُے پانسٕے تام، یہِ کرکھ تہِ کرکھ۔ مو کھٮ۪مو ییٚتٮ۪ن مٮ۪نٛگہٕ۔ مےٚ ونیاوُے پننہِ دِلہٕ، پننہِ شوقہٕ ونیاے، مےٚ سونٛچاو چونُے، مےٚ دوٚپ اگر سُلہِ گژھکھ، اہن، اورٕ چھُنہٕ پتہٕ گرم آسان تیز، امے موٗجوٗب ونیاے مےٚ اگر سُلے گژھکھ، گٔیاو جانٕے۔ تو بیٚیہِ کَمہِ موٗجوٗب وَنہٕ ہا غنی؟ بہٕ ناو چھَس ژۄچہِ کھاو تہٕ دَپہٕ ہاے ژۄچہِ۔ اَہَن وٕچھ، اَکھ بیٛاکھ چھُ یِوان۔ أتھۍ چھُنہ یَتھ عیٖذ پٮ۪ٹھ چھُ عام طور یِوان اَکھ بیٛاکھ اورٕ یورٕ۔ تَمے موٗجوٗب اوس یہِ وَنان غنی، وٕچھ ماز واز چھِ اَنان اورٕ یِم رِشتہٕ دار وِشتہٕ دارو۔ تَمے موٗجوٗب چھِ دَپان ژۄچہِ وۄچہِ گژھِ آسٕنۍ جانٕے پَہمَتھ۔ سُہ لوکَل ژۄچہِ گژھِ نہٕ آسٕنۍ کینٛہہ، ڈِجٹل ژۄچہِ گژھِ آسنہِ۔ ہتا رہتہِ، اَنے اَنو نے ژۄچہِ، اَدٕ کیٛاہ ہے کَرو، اَنو نہٕ ژۄچہِ۔ تۄہہِ سۄ کھیوکھ زمانہٕ ییٚلہِ تِم تیل ؤڑۍ ٲسۍ دِوان یِمن پژھٮ۪ن یِمن اَتھ چایہِ سۭتۍ۔ آے سۄ کھیوکھ زمانہٕ اَکہِ زمانہٕ۔ تۄہہِ 5 رۄپیَن ٲسۍ یِوان 90 تیل ؤڑۍ تِمن دۄہن۔ آے سُہ مۄکلوکھ نہ سُہ زمانَے۔ تۄہہِ تیٖتۍ پونٛسہٕ ہاے ٲسۍ بچان۔ تۄہہِ آز چھُ یِوان 150 اوٚڑ ژۄچہِ کِلوٗ، کھنٛڈ ژۄچہِ کِلوٗ۔ تۄہہِ نہ آسان تِمن مَزٕ کُنیُک، نہ آسان تِمن اعتبار کُنیُک۔ تۄہہِ کُجا تِم تیل ؤڑۍ؟ 5 رۄپیَن 90 ٲسۍ یِوان۔ تۄہہِ میانہِ خۄدا، تۄہہِ باسے کم، کم سا بہٕ تیل وَڑٮ۪ن ہُنٛد شوقیٖن۔ تۄہہِ رہتہِ ژےٚ کیٛاہ وَنَے بہٕ؟ بہٕ اَنے پانَس کِتھ تیل وَڑۍ جوڑا ہے، تِمَے کھٮ۪مَکھ۔ تۄہہِ خٲطرٕ اَنہٕ بہٕ یِمَے کھنٛڈٕ ژۄچہِ۔ کھیٚیِوٕ کھنٛڈٕ ژۄچہِ؟ اَہَن غنیہ، چٲنۍ کَتھ حظ چھِ پوٚز۔ اَہَن، یہِ کَتھ چھِ پوٚز، اَتھ کُس وَنہِ یہِ چھَنہٕ پوٚز؟ مگر ژےٚ چھےٚ پَے، یِم یِم أزِکۍ دُکاندار چھِنہ، تو لوٗٹھ کران، لوٗٹھ کران یِمن کٲشرٮ۪ن۔ کیٛاہ گوم، کیٛاہ گوم؟ ہتو غنی، یِمن چھُ باسان یِم کٲشِرۍ چھِ وٕنکٮ۪ن مجبوٗرٕے، اَسہِ چھُ لبُن وٕنکٮ۪ن۔ ہتو یُس ژۄچہِ کِلوٗ 150 چھُ، یِم چھِ وٕنکٮ۪ن سُہ 200 کِلوٗ۔ اہن کٔشیٖرِ ہِنٛدۍ یِمے بِچٲرۍ مجبوٗر، یِم دُکاندار تہِ چھِ لبان۔ بیٚیہِ چھِ یِمن ؤریس چھُنہٕ آسان ووٚتھمُت، تہِ تہِ چھِ یِم اوٗرۍ ٹھُکان یتھ عیٖذ پٮ۪ٹھ۔ مگر یِمن ما چھُ پتہ، خۄداے ہیٚیَکھ پگاہ تتہِ حساب۔ تہ رہتہِ، اوہا چٲنۍ کتھ ہے چھِ پوٚز۔ اسہِ ہے چھُ حساب دیُن تتہِ پرٛٮ۪تھ کٲنٛسہِ، یِمنٕے ووت نہ چھُ دیُن یِمن بیکری والنٕے ووت۔ تہ یِمے چھِ دِوان اتھ زیادے پہم چھاٹ دٲرِتھے۔ یِمے چھِ اسہِ پٮ۪ٹھ ظُلُم کران، یہِ 150 اوٚڑ ژۄچہِ کِلوٗ۔ اہنہِ، یہِ چھُنہ، یہِ گٔے نہ نارٕ ترٛٹھ۔ تۄہہِ کُجا برٛونٛٹھِم زمان، 5 رۄپیَن 90 تیل ؤڑۍ، تۄہہِ وٕچھتہ کُم زمان گٔے پتھ کُن۔ تۄہہِ آز نہ چھِ مےٚ یتھ دُنیاہس منٛز وۄنۍ دِلٕے لگان۔ بہٕ حظ چھُس دپان، بہٕ کیازِ آوُس یتھ دُنیاہس منٛز تمہِ دۄہ؟ ییٚتہِ حظ چھِ خرٲبی گژھان یتھ کٔشیٖرِ سانہِ منٛز۔ وَلَے بہٕ ہاے نیرَے وۄنۍ ہے۔ بہٕ ہاے اَنَے وۄنۍ یِم کھنٛڈ ژۄچہِ وۄنٛڈ ژۄچہِ اَپٲری۔ بیٚیہِ اَنَے بہٕ تیل وَڑۍ پانٛژھ 10 پانَس کِتھۍ۔ تۄہہِ بہٕ چھُس نہ یِمَے تیل وَڑی کھٮ۪وان، مےٚ چھِنہ یِم دَنٛد تہِ وۄنۍ مۄکلیمٕتۍ اَمہِ کُبیر ناشہِ سۭتۍ۔ تو تھاو تہ وۄنۍ غنیہ، وۄنۍ لاگکھا بکواسٕے ہوت ییٚتٮ۪ن کرُن۔ اتو نیر کر کٲم، نیر گوٚو سُلہِ سُلے بازر۔ نیر دِیو مارکیٹس کُن نظرہ۔ وَلہٕ وۄنۍ یِمن کٔشیٖرِ ہِنٛدٮ۪ن پٮ۪ٹھ کوٚرُکھ ہر ہمیشہِ ظُلُم۔ نو نیر، أسۍ ٲسۍ ظُلمس منٛز وٕنکٮ۪ن یِوان ہٮ۪نَے تہٕ وۄنۍ کۄس پریشٲنی چھے ژےٚ؟ نیر، نیر، دِیو نظر اورٕ مارکیٹس کُن، اَن وۄنۍ ژۄچہِ وۄنۍ یہِ تتٮ۪ن باسی واسی۔ اصل اصل أنۍزِ، عزتھٕے تھٲیزِ باقین نِش۔ نیر جلدی۔ ہتاے گوٚبرِ، تاے بہٕ ہاے گژھٕ ہا مارکیٹ تام۔ ژٕ وَن تہٕ مےٚ، ژےٚ ما چھے کُنہِ چیٖزٕچ ضروٗرت وُرت؟ اہنہِ کورِ مٲنِس ہا چھِ لگان 10 چیٖز ییٚتٮ۪ن۔ ژٕ وَن تہٕ مےٚ کینٛہہ ما چھُے ژےٚ ضوٚرَتھ اورٕ، ما چھُے ژےٚ اَنُن کینٛہہ اورٕ بازرٕ منٛز؟ تیٚلے تھاوٕ بہٕ وٕنکیٚنٕے حِساب لیکھِتھ، ژٕ دِ مےٚ پرچَس پٮ۪ٹھ لیکھِتھ۔ بہٕ اَنہٕ اَپٲری سورُے۔ اَہنہِ چانہِ خٲطرَے کَرٕ بہٕ ساسَن ڈاکھ۔ ژٕ وَن مےٚ ژےٚ کیٛاہ چھُے اَنُن؟ ہتو مولا، مےٚ ناو چھُ کُنچی ضوٚرَتھ۔ مےٚ ہا ووٚن جمشید صٲبَس، مےٚ دوٚپُس، مےٚ أنۍ زِ پَلو زٕ اورَے۔ سُہ تہِ ہاو آسہِ اورٕ پَکان۔ ہتو مولا، مےٚ ناو چھُ کُنہِ کُے پَرواے۔ نیر گوٚو ژٕ رۄبَس حوالہٕ، اَن ژٕ کیٛاہ چیٖز چھی ژےٚ اَنٕنۍ۔ نیر مولا، مےٚ ناو چھُ کِہیٖنۍ تہِ ضوٚرَتھ۔ ہتے گوٚبرا، وٕچھِ، تۄہہِ ٲخٕر چھِ ہم نا ژٕ پنٕنۍ کوٗر، تۄہہِ ژےٚ چھَس بہٕ پننہِ کورِ ہِنٛدِ کھۄتہٕ مانان۔ تۄہہِ وٕچھِ گوٚبرا، اگرے ژےٚ بہٕ وَنَے وٕنکٮ۪ن ییٚتٮ۪ن ژےٚ ما چھُے کینٛہہ ضوٚرَتھ، تۄہہِ وٕچھ پگاہ روزِ نہٕ مےٚ پتھ کُن بار تہِ کِہیٖنۍ۔ آ، یہِ چھُ پانسٕے پٮ۪وان سونٛچُن، ٲخٕر چھِ یَتھ گرس منٛز کورِ بچہِ، أمِس تہِ ما آسہِ کینٛہہ اَنُن۔ تَلے پتہٕ کیٛاہ وَنن ہمساے، ییٚلہِ ہمساے بوزن، یِمو چھُنہٕ أمِس نۄشہِ اوٚنمُت کِہیٖنۍ، تۄہہِ تِمے پتہٕ کتھٕ کران۔ تۄہہِ مےٚ نہ چھُ عادتھٕے ہمساے کتھٕ کرناوُن۔ تۄہہِ مےٚ چھِ کھران یِم کتھٕ کرناوٕنی۔ ژےٚ ما چھُے اَنُن کینٛہہ؟ ژٕ وَن مےٚ ییٚتٮ۪ن دِل کھوٗلِتھ وَن، ژٕ مہٕ کھوژ۔ تو نا مولا، اتو تیٚلہِ مےٚ کیٛاہ اوس؟ تیٚلہِ وَنہٕ ہا سیوٚدُے مےٚ چھُ یہِ چیٖز تہٕ ہُہ چیٖز ضوٚرَتھ۔ مےٚ ناو چھُ کِہیٖنۍ تہِ ضوٚرَتھ۔ اہن، یہِ مےٚ ضوٚرَتھ اوس، مےٚ ہا ووٚن جمشید صٲبَس۔ مےٚ دوٚپُس، صرف أنۍ زِ فِراک تہٕ بیٚیہِ أنۍ زِ ڈُپٹہٕ زٕ۔ بیٚیہِ نا ووٚن مےٚ تٔمِس کِہیٖنۍ۔ بیٚیہِ دَپیٛامَس، اگر پونٛسہٕ ہُرے، تیٚلہِ أنۍ زِ فِراک سوٗٹا اَصٕل پَہمَتھ، یَتھ عیٖد پٮ۪ٹھو لاگو۔ عیٖذ دۄہ چھِ سٲری لاگان نٔے پَلو۔ تہٕ بیٚیہِ نہ چھِ مےٚ مولا کُنہِ چیٖز تہِ ضوٚرَتھ۔ نیر گوٚو ژٕ رۄبَس حوالہٕ، اَن ژٕ کیٛاہ چھُے ژےٚ اَنُن۔ ییٚلہِ مےٚ کُنِچ ضوٚرَتھ آسہِ مولا، تیٚلہِ وَنَے ژےٚ بہٕ۔ اچھا گوٚبرا، وَلَے بہٕ آے نیرَے، تیٚلہِ بیٚہے رۄبَس حوالہٕ۔ وَلَے بہٕ آے نیرَے، مےٚ آے گوٚوُے ژیرَے، یَتھَے چھُ پَتہٕ گَرُم تہِ تَتان اَمے موٗجوٗبَے۔ ہتے رۄپیہِ، نہ یہِ کیٛاہ اوسُے یہِ غنی وَنان؟ ہا، یہِ کیٛاہ اوسُے وَنان؟ سیوٚد سیوٚد ؤنۍ زِ یہِ کیٛاہ اوسُے وَنان، یُتھ نہٕ اورٕ یورٕ کَتھ وَتھ دِکھ۔ مےٚ چھِ چٲنۍ پَتہٕے۔ بہٕ وَنَے اورٕ یُتھُے غنیَس أمِس کیٛاہ اوسُکھ وَنان۔ اَہَنہِ، اگر پَتہٕ تٔمۍ اَدلہِ بدل ووٚنُے، ژےٚ ووٚنُتھ بدل، بہٕ ناے چھَڑَتھ۔ پوٚز پوٚز وَن، یہِ کیٛاہ اوسُے وَنان؟ ہتے مِمی، یہِ آیہِ مےٚ نِش، دَپیٛاوُن، "ژےٚ ما چھُے کینٛہہ اَنُن؟" مےٚ دوٚپُس، "نا مولا، مےٚ نہ حظ چھُ کِہیٖنۍ اَنُن۔ مےٚ ہا تھوٚو ؤنِتھ جمشید صٲبَس، مےٚ أنۍ زِ فِراک یَزار اَکھ۔" مےٚ اوس تیُتُے اَنُن، تی ووٚنُم جمشید صٲبَس۔ أمے کَریٛاو زارٕ پار مولَن، دَپیٛاوُن، "اَنُن ما چھُے کینٛہہ، بہٕ اَنَے اَپٲری۔" مےٚ نہ مونسٕے مِمی جی، مےٚ دوٚپُس، "مےٚ چھُنہٕ کِہیٖنۍ تہِ اَنُن۔" ہتے رۄپیہِ، مےٚ ہاے چھِ پتہٕے، ژےٚ آسٮ۪تھ نہٕ أمِس دوٚپمُت مےٚ چھُ کِہیٖنۍ اَنُن۔ ہتے مے پَیی چھِ ژٕ چھَکھ شِکَس لَد خاندانَن ہِنٛز، یہِ چھے نہ پتہٕے وٕنکٮ۪ن چھُم لَبوٕنۍ سورُے۔ مےٚ ہاے چھِ پَیی ژےٚ آسٮ۪تھ أمِس دوٚپمُت مےٚ اَن ہُہ چیٖز تہٕ یہِ چیٖز۔ اَہَنہِ نَے، مےٚ چھَنہ چٲنۍ پتہ۔ ژےٚ تہِ ییٚلہِ نہٕ پننہِ زندگی منٛز چھُتھ کِہیٖنۍ وٕچھمُت، وۄنۍ باسیووٕے غنی تہِ چھُ وَلہٕ پترے پھوٚٹمُت، وۄنۍ کَڑو أمۍ سٕے پونٛسہٕ۔ ہتے مےٚ چھَنہ چٲنۍ پَے رۄپیہِ، مےٚ چھِ چٲنۍ نَے بہٕ ژےٚ أنٛدرَمہٕ أنٛدرَمہٕ ما چھِ آمٕژ پھیٖرِتھ۔ پوٚز پٲٹھۍ وَن کیٛاہ ووٚنتھس اَن۔ ہڑے اگر پتہٕ سُہ گۄڈے یی سُہ مےٚ نِش ہاونہِ کیٛاہ کیٛاہ اوٚنی۔ مےٚ وَن پوٚز ژےٚ کیٛاہ ووٚنُتھ أمِس اَنُن؟ تہٕ مِمی جی، مےٚ ناے ووٚنُس کِہیٖنۍ، وَللہ ناے ووٚنُس مےٚ کِہیٖنۍ، تٔمے کریٛاو زارٕ پار، مگر مے ناے مونُس۔ مےٚ اوس مولا، مےٚ ناو چھُ کِہیٖنۍ اَنُن، مےٚ حظ چھِ سٲری چیٖز أنِتھ۔ اَہنہِ مےٚ چھِ أنِتھ تِم چیٖز، تِمے چھِ خانٛدرٕکۍ مےٚ أنِتھ سٲری چیٖز۔ مےٚ ناے اوس کِہیٖنۍ اَنُن، مےٚ ووٚنُس نہٕ پَتہٕ کِہیٖنۍ۔ تٔمے کریٛاو زارٕ پار۔ وۄنۍ ییٚلہِ ژےٚ باسان تہِ چھُے، سُہ یی نا اورٕ مولہٕ، پَتہٕ وٕچھ زِ پانَے، مےٚ ما چھُ تٔمِس ووٚنمُت أنۍ زِ کینٛہہ۔ وَلہٕ یِیِن اورٕ مولہٕ۔ تۄہہِ رۄپیہِ، یہِ چھُنہٕ پٮ۪ٹھٕ ووٚتھمُتُے، ژےٚ کیٛاہ آسٮ۪تھ نہٕ تٔمِس کینٛہہ ووٚنمُت۔ یہِ چھُ مےٚ پَتہٕے ژٕ کیٛاہ چھَکھ۔ ییٚلہِ نہٕ کِہیٖنۍ کِہیٖنۍ 10 چیٖزَن ہُنٛد ناو آسہِ تَس ووٚنمُت، ہُہ چیٖز تہٕ یہِ چیٖز أنۍ زِ۔ اَہنہِ، مےٚ چھُنہٕ گۄڈٕ یِوان سَمٕجھ۔ تٔمِس ہے وَنیٛاے مےٚ، مےٚ أنۍ زِ یِتھ پٲٹھۍ ہیوی فِراک یَزار۔ اَہنہِ، تٔمۍ کھٲلۍ، تٔمِس گٔے نَکوٲرۍ کھٔتۍ تٔمِس ڈٮ۪کَس پٮ۪ٹھ۔ مےٚ نہ حظ چھُ یِوان سَمجھٕے، سُہ کِتھ پٲٹھۍ آو ژےٚ نِش تہٕ ژےٚ ووٚنُے ژےٚ ما چھُے کینٛہہ اَنُن۔ تہٕ یہِ ہاے آسٮ۪کھ ژٕے گٔمٕژ تٔمِس نِش نہ، دوٚپمُت آسٮ۪س، "مولا، مےٚ اَن ہُہ چیٖز تہٕ یہِ چیٖز۔" ہتا یی نہٕ سُہ اورٕ، فِکرِ ہاے تارَس فِکرِ، تٔمۍ کِتھ پٲٹھۍ چھِ کٔرمٕژ یِژھ ہِمت؟